بار دیگر حدیث چہردہ معصومین و حدیث فضل عباس علیہ السلام با اختصار پانچ صلوات اللہم صلی علی محمد و آل محمد اللہم صلی علی محمد و آل محمد اللہم صلی علی محمد و آل محمد اللہم صلی علی محمد طبیبا کرت کھل کت عالم کیا حکمت داروی قدرت سو روی شفا جان موزون ماجون امکان حکیم نو یہ قانون زان کا حکیم خدا ونج تبارک و تعالیٰ تھین توں جس سائے مشکور یہ انتہائی سہل مرسی آس تو انشاءاللہ میں خود بہتر یاد بکر صرف تذکر تو انشاءاللہ تشن باقی وننش کانہ ضرورت یت مرسی چناو حکمت یہ ونمس مرسی نگارن ہند بادشاہن سن اسم گرامی چھو مرزا عبدالقاسم علیہ الرحمہ خدا ولن امس مرسی نگارس پنس رحمتس مز نمو اسلافو نمو ذاکرینو نمو پسخانو بوزن والیو بوزناون والیو یہ مرسی یت زمانس تانت واتنو تمن سارنی اسلافن ہند باپت بالخصوص امس مرسی نگار سند باپت کروٹ کروٹ جنت آسن خطر رحمت و مغفرت آسن باپت بے تمام دوستداران اہل بیت طاہرین علیہ الصلاۃ والسلام نم اطراف اکناف عالمن مز موجود چھ خواہ مجالسن ہندس صورتس مز چھ خواہ خانہ نشین چھ یا جلسن تو جلوسن مز روان دوان چھ تمن سارنی ہندس صحت و سلامتی باپت بالخصوص رہبر معظم سند صحت و سلامتی باپت باواز بلند صلوات اللهم صل على محمد وآل محمد وعجل فرجهم اللهم
مرسی پارنس چھو میں دو خود یہ رائے گنان کے بشو صرف جائے رٹے تھے بہرحال یہ مرسی یت حکمت ناو چھ یت مز تر سبجیکٹ چھ ڈسکس کرت کیمسٹری وزڈم دانائی تو فلسف ترنونی ناو حکمت ترنونی ہند طالب علم چھس نہ رودمت کہین لہذا چھ انتہائی ناانصافی یلی ناقص انسان یہ مراسی پران چھو یعنی وار وار ہوتن میں یہ خیال گانن یہ مرسی پرن خاطر گس منیمم کوالیفیکیشن یہ من ترنونی سبجیکٹن مز توتی پی جی لیول آسن اد تر فکری یم اصطلاحات یم زن صاحب ونان چھو من حکمت طبابت حکمت فلسفہ تو حکمت دانائی یمن ترنونی اگر یکجہ کرو حکمت اکی کت ابتداس مز یاد تھو مولا چھن نہ فرو دینن ہندس بنیادس پیٹھ قبول شی کران مولا مینز مولائے کائنات علی مرتضیٰ علیہ الصلاۃ والسلام سچ دپان سہکن سون شیعہ ٲستی کان شخص سہکن شیعہ ٲسِت یمس اکی واجہ مز وٲج نہ یس اتھس لاگان چھ وٲج گو یتھ مز گگر چھ روزان یا سرپ چھ روزان تت تہندس گرس چھ ونان کٲشر پٲٹھۍ وٲج سرپ وٲج گگر وٲج یتن چھ مراد میانہ وٲج وننک یتن سرپ سند گرس چھ سو شخص ہیکن شیعہ قطن ٲسِت حکمتک وڑنک باب سو شخص ہیکن قطن شیعہ ٲسِت یمس اکی واجہ مز ز ٹوپ لگن نہ چھ نماز نہ چھ روز نہ چھ زکات نہ چھ خمس نہ چھ تولا نہ چھ تبرا ابتدائی حکمت یہ کہ سن سا ہیکن سون شیعہ ٲسِت یمس اکی وٲج مثلاً تمس پیو اکہ دۄہ کنہ خاص سرپ سنز وٲج پیٹھ کھور تمس دس سرپن ٹوف اگر امس شخصس بی تہ اتی ٹوف لج یہ ہیکن شیعہ ٲسِت حکمت یعنی یمس اکی سیم اکسی پوزیشن پیٹھ سیم دوک لگہ دوئی لٹ سو ہیکن شیعہ ٲسِت اکہ لکہ ہیکہ ازروی بشریت ہیکہ اکہ لٹہ کیا یہ وشپ گسیت مگر اگر تمس دوئی لٹ دوئی لٹ یہ وشپ گو یہ گو نو وشپ یہ گو آمد یعنی آمدن چھو ایم آت جائی بے کھور یہ ہیکن شیعہ ٲسِت ات حکمتس چھس ساس کتھ حکمتی اوت اگر ونو ساس کتھ چھ مولان حکمتس متعلق نہج البلاغس مز ونمز ساس کتھ مگر ون ناوی اوت سروا کن مرسی تہ پرو یت کمس ابتداس مز دیتن آلو کمہ سۭتۍ میڈیکل ساینس کہ ٹرمس سۭتۍ پرٲنس زمانس مز ٲسۍ ڈاکٹرس ونان طبیب نتہٕ ٲسِس ونان حکیم حکیم چھُ استعمال کٔرِتھ کُسا زانن وول دانا بینا تہٕ بیٚیہِ گوٚو یہِ تہِ ڈاکٹر تہِ مگر طبیب چھُ بالخصوص ڈاکٹرٕے یوتن آلو دیُتُن طبیبا یعنی خۄداے سٕنٛدیو تِمو لَچھِ بَدِ ناوو منٛزٕ اوٚنُن پنٛنہِ سرنامہٕ خٲطرٕ یُس موضوع چھُس حکمت تَمہِ حکمت کُک شروٗع کرنہٕ تہٕ آغاز کرنہٕ خٲطرٕ اوٚنُن خۄداے سٕنٛدیو لَچھِ بَدیو ناوو منٛز لَچھِ بٔدۍ ناو گٔے نہٕ لَچھی لَچھِ بٔدۍ یہِ چھُ ووٚنمُت شیخ نوٗر الدیٖن ولی علیہ رحمان صاحب چھُ کُنُے ناو چھُس لَچھا ذِکرِ روٚژھ کانٛہہ کَچھا مو لہذا کانٛہہ گاسہٕ کٔرٕٹ تہِ چھَنہٕ یۄس نہٕ کیٛاہ چھِ کَران اللہ اللہ
ہو کران شیر زن گرزان پکان جنگل منزی کت لار تو کت چم یعنی یہ اوتن ام چھ وونمت صاحبن ام شیخ نور الدین ولی کہ گاس کرٹ چھن امام رضا علیہ السلام ونان انی سجد لک سواد اللیل و نور النہار و زول کامر و شعاع شمس و لحبیب الشجر و دویر ما خدائی ذکر ن ذکر شو ذکر خدا آلہ چھ پت ذکر زا کیا سجد کرن تات مچ ذکر تہ تات مچ تسلیم تہ تسلیم گو مانن عملی مانن ذکر گو تھیوری سجد گو پریکٹیکل یم دونوے چیز آئے ملکوتس ون انسان یل بہ انسان گرن یلی انسان بہ گرن تو یلی انسانس مز ون فقط فیہم من روحی یل بہ امس روح تراو ام کس احترامس مز کیا کرزو تی تی وزو ساری سجد ون چھس نا ونان یت یوت تم سات کم کم کور سجد امی اوت کورا ملکوت نی اوت کورا حضرت آدم تی بوت سجدس نا امام رضا چھس ونان انی سجد لک سواد اللیل رات ہند کرہنیار کتن اوس ستی وت سجدس وزول کمر زن پچھ کتن اوس ستی وت سجدس ہوا چہ گرائے آس تم تی وس سجدس آبک شرن شرن اوس ستی وت سجدس اوے دتن یمو لچھ بد ناو مز ان انتخاب کرت پنہ ام خاطر موضوع خاطر زن حکمت چھس خدائے سندس دربارس مز دتن لچھ بد ناون ہند سلیکشن پتہ ان تات خدائے سن ناو خدائے سو اخ ناو طبیب یت چھ ڈاکٹر اوے دتنس آلو ڈاکٹر وون یت یوت آلو کورنس ڈاکٹر صبا یا ڈاکٹرا یت اوت خدائس یہ عبد تو معبود ات درمیان چھن ہت حض تو باقی چیز یعنی ات مزہ تیوتہ انس ات مزہ تیوتہ پانیار امس پود کورمت ات ہت حض ہت حض خدا صب آس تم ہت حض خدا صب بس ٹھے زار پار ہا مان خدا یہ پان نار کم ون ہت حض خدا صب بس ٹھے زار پار کر تیل گو یہ ونان گیریت چھک نا مانانی یہ مے پن یا بچس امس پن یل ونس ہائے مان خدائے یہ پان نار اگر ونس ہت حض خدائے یہ گیریت چھک پانے اعلان کر بچس نون کی یل ونس مان خدائے توت دس یہ باس کہ اگر اگر بہ چون چھس نا مگر چھک اوے کورن آلو طبیبا زمانے ون آ گو ڈاکٹر صبس کورن آلو ڈاکٹرس کورن آلو ڈاکٹرا حکیمہ میانین مرضن ہند دوا یہ کورن آلو مگر اگر مثلاً یت کان ڈاکٹر صب آمس یہ رات کت کان آلوس امس آس ناو غلام رسول اگر رات کت کنس ونس غلام رسول صبا یہ شنگت اگر یہ ہشار گو امس گھن ہت بد سوال پود یہ آلو کرن وول کس ہس ٹھیک انسان کا فراڈ باقی چیز کواڑو کن دی گوڑ نظر یہ کس شخص اگر تات بدل ام غلام امس ناؤ غلام رسول مگر ام ون غلام رسول صبا ام ون ڈاکٹر صبا امس گو پانے انداز کس تان یا بیمار نت بیمار دار یہ بیمار دار اوے وون خدائے سندس درگاہس مز طبیبا اخن آلو بہ کس آلو کران بی کورن پن تعلان بہ کس بس مریض خدائے چانس درگاہس بروٹھ کن کس آمت اوے حدیثس مز پیغمبر اکرم صلی اللہ علیہ وسلم ونان دپان خدا صب ہسا کتبیب یہ ہسا مثل ڈاکٹر
بی ون ای خدای سنیو بندو تو ہسا چھو مسل دد لد یت پور دد لدس ہر پل چھ احساس آسان مے گوس کان جان ڈاکٹر آسن مے گوس کان جان ڈاکٹر وچھن تمس چھن یہ ذہن مز نیران یوتان ٹھیک گسی اتھے پور گسی پرت بندس سو چھ مسل دد لد یا عباد اللہ کا انتم کل مرزا یہ پیغمبر اکرم صلی اللہ علیہ وسلم سو حدیث یا عباد اللہ اے خدای سنیو بندو انتم کل مرزا تو چھو مسل دد لد و خدا وند کریم ہسا چھو و اللہ ہسا چھو ساسا چھو کتبیب ساسا چھو مسل ڈاکٹر یت پوٹ مریضس ہر پل چھ ذہنس پر سوار آسان مے گوس کان جان ڈاکٹر آسن اتھے پوٹ چھن سو بند یمس نہ ہر پل یاد خدا دلس مز آس بچھس کانس خدا سند بند سلواتا پریو باقی چیز یم ات سیت یہ کور مے صرف اکس لفظ سیت احتیاط سان ات سیتن کورم ات لوگم ات باقی کو ہیکم نہ کیہ کرت ات لوگم ات اگر ام کس ترتیب سیت ات لاگو تو یقینن چھو واریا وقت درکار تو بیچ واریا موضوع ات کھلان ام چھو یم صاحبن چھو گوڈنکس یا سرسی یا گوڈنچی چھیری مز یت اس حمد چھو ونان تقریباً اٹھن نون فلاسفرن ہند ناو ہیوتمت کم کم کن کت کن یونان کن یونان کن یمن فلاسفرن ہند ناو ہیوتمت تت مز ہیوتن گوڈ سرس سن ہیوتمت ناو سکرات سن یمس ساکریٹس چھو ونان افلات سن سن یمس پلیٹو چھو ونان ارستو سن یمس ارسٹاٹل چھو ونان یعنی یمو حکیمو بغیر چھن ون کان یونیورسٹی یت نم پرن یا یت نم ڈسکس گھن مگر تت ونس اتھے اکہ اشار ست ونس کر بہ تہس تہ ستن شیر تو اگر مصر پر تو تم سر ذرا طولانی پہن مگر اکس جائے ون امام سند اعتراض افلاطونس افلاطون اس توحید پرس سہ خدائس یہ یکتا زانا یکتا پرست اس مگر امام صادق افلاطونس یہ اعتراض تلان دپان یوتا بوڑ حکیم حکیم واتن دانا فلاسفر اوے اس فلاسفرس تس عربی اس مز ونان حکیم یوتا بوڑ حکیم مگر امس چھن پتہ ام چھو زمین خاطر لفظ استعمال کورمت تت چھ اس ونان مفرد اگر نہ بہ کر کوشش سہل کرنس تم کیا چھن لفظ کورمت استعمال مرکب یعنی یہ یت ادبس مز ہمیشہ آسان یا لفظ آسان مفرد نت آسان لفظ مرکب یت پٹھ اس ونو یا کان واحد نت کان یا کان مذکر نت کان مونس یہ الگ الگ تقسی کلاسفکیشنز امچ اتھے پٹھ ونان مفرد تو مرکب سہ گو یت ہو مثلاً اس ونو اس ون ستون تھمب ستون یا تھمب یہ واحد یہ اندر تہ واحد نبر تہ واحد یا یتن چھ مائک مے چھنہ پتہ انگریز پہ مائک مفرد کن مرکب اوے چھڑنا سن نہ بہ کر اسی مے پن سبجیکٹ ستون تھمب یہ لفظ مفرد یہ اندر تہ واحد نبر تہ واحد مگر بیاکھ لفظ سہ نبر واحد مگر اندر چھن واحد تو ونان مرکب مثلاً اس زن آس ون فوج اردوس مجھ فوج مونس مگر یپر واحد مگر ہیکو نکس نفرس ونت یہ گھن آن واریہ اد ہیکو ونت واحد چھ بیچ مونس تہ مگر تم گھن واریہ لکھ آسن واریہ جانور آسن واریہ حیوان آسن اد ونو حیوان فوج جانور فوج انسان فوج ہپر نبر کن لفظ کیا واحد مگر اندر چھ جمع اندر چھ جمع ون مرکب امامن کور تہندس لٹرری انفارمیشنس اعتراض دوپن
تمس یتس بڈس حکیمس حکیم مینس گو تم فلاسفر یتس بڈس فلاسفرس اسنا تم چھ زمین خطر سوریانی لفظ استعمال کورمت واحد سہ اندر واحد نبر تمس پزہ کر استعمال لفظ مرکب اس نبر کن واحد آندر آمع کاز زمین نسا چھن اکی ایلیمنٹ ست بنیم اعتراض کت امام سند اعتراض کت افلاطونس پلیٹوس تمس پزہ تیتھ لفظ استعمال کرن کیا زمین نسا چھن اکی ایلیمنٹ ست بنیم کی یہ اندر مرکب تمس پزہ لفظ تہ مرکب استعمال کرن تم تات برعکس کورمت مفرد تو یعنی دہ وہ موضوع گوڈنچی چھیر مز استعمال کر توے نہ چھوڑم کی نہ کورم کی اکس کت کورم شیر تہ ست مگر یوت بحث کرت اگر یہ بحث کرو تو اس ات پہ ہولڈ آوان تمس لگان زہ ترے گھنٹہ ات ست ات گوڈنچی چھیر سے بحث کران مگر یوت بحث کرت پتہ چھ یہ مصر ووت دم ات ذرا یتس بڈس دم ترتیب تس ست ون کر گوہر مراد ظاہر کر تم بہر الجوا ہیر عطا صلوات تھی ونزو مختصر یہ آدمس ہوا نہ ہور پھر نہ یور سیدھے وار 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 سیود نیون نہ کھرن دن نہ کی سیود وار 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 تر ون سنا مکی سند بو ادم آد مس ہوا سلام سلام حیاتن تھون اس کت ماد یا درمانو ذخیر شفات قدر ما آنو سو اسباب علامات رحمانو سن آت رحمانو صلوات یت وزنس مز اکی جائے یعنی یہ کرو کتھا کرو امس سارے کت ہپر یپر کرو کت کرو وزنچ وزنس مز آمت تھو سخت سخت یہ قرآن کی تجوید رکن تت پہ سخت دن سخت دن سخت ونان روزت گھنس سخت ونان روزت گھنس ہوت یت وقف ونان وقف گو ٹھہرن سخت گو روزت گھن زن زو ژلن اکس لمحس پت بی زو پھیر مثلاً سورہ یاسینس من اکس آیت ٹکر ون مے مرکدنا نہ نہ شاہ اندر نیون نہ شاہ مے مرکدنا پت اکس لمحس ٹھہرت پت مے مرکدنا پت ما حاضا ما ودر رحمان مے مرکدنا حاضا ما ودر رحمان ات ونان سخت
یہ گھس قرآن پڑھن ولس پتہ آن مے کتن سخت دین کن سات وقف گو تر تو شاہ پت تو نو شاہ مگر یہ نہ یتن شاہ ووتمت نہ اندر نیون نہ نبر نیون اتی ٹھہر اکس لمحہ خطر پت ون حاضا ماود الرحمان مے مرکد ناؤ حاضا ماود الرحمان سخت یپ بیمار اخت یعنی یل انسان روزت روزت گسان چھنا کن سات نزا وز یہ کیفیت گسان نزا وز گسان شاہ گسان روزت قرآن چھنا ووت تات وجہ پھلولا ازا بلگت الحلقوم یل سے ہوٹ پہ شاہ واتان ہچ کن سات امس گسان بند اچھ دپان مود ہمس غرض ون امس کی لمحہ دن سہ ترا بیل دپان نسا سہ پھور فلولا ازا بلگت الحلقوم یل ہوٹ پہ شاہ واتان تم سات کس آسان نزدیک اوے ووت یمی یمی مرسی نگارن ووت یم نفس دم چار تم نفس مے چور امہ نزا وز ہسا گئی مے یہ کیفیت یہ باڈی آئی مے چار مے لوگ درس ہیو ون آیوس بے یوت چار تم نفس مے چور تم دت مے ہٹس تھف تم کوڈ نم تتھے جان یت زندس چھ پوس والا یہ یمی یمی مرسی نگار یہ سخت کیا یم تھومت وزنس من سخت یت آخری دنبال کس یت آخری یت مز سو اسباب علامات سنت پت اکس لمحس رک کھرن دت اکس لمحس رکن پتہ ون رحمان اکہ لٹہ وزیو سو اسباب علامات سن آتی رحمان صلوات یعنی اخ اس ڈسکس ہور لفظوں سیت کرن تی کرن وزن سیت حکمت مز آسس مختلف بیمار ون تت ون اخ بیمار کمہ ذریعہ وزن کس ذریعہ تی سو اسباب علامات سن آتی رحمان صلوات ات پٹ شیر مضمونی شیرس مز آو تتہ اس اکی دودش کمی یعنی عام دود اس نہ ڈسکسس مز مرسی مز آمت پت یل تمس ووک تو من سو ذرا ہم کچ کلا مرسی نگار ہم سیود سیود جواب ونان کی ہم گوڈ کمنٹ کران پت جواب ونان تم کمنٹ تم مشکل تم ویتراون باقی چیز تو یل تمس تہ آو ون نسا یت مز سری چیز تھن تہ باقی چیز تہ ہوتی گرس تہ تو زامت دود مگر اوم دود آو نا کی دس چھت نا مرسی بی گوڈ کمنٹ پاس کر پتہ دس چھت نا مرسی بوزمس باوزن اکی جائے تت لفظ دودم دلو مگر یل وزنس مز ونان تیل ونان دودم سہ باسان دود اوم فکر یم چیز مراسین مز یم چیز مراسین مز ویسل پٹ یل انسان یمن چیزن تہ سران ہاں یم صاحبن وون ناتک گوڈنیک مصر ون کر گو ہر مراد ظاہر بہ ون ون اصلی گوج امیک مطلب گوا ام وون حمد یوتا تلانی تات مز کرن یتیا بحث تلن تم اسیا یتھوی تتھوی تو وون گو یا وون وونن کر گو ہری ون با اصلی گوج یوسا نعوذ باللہ اوتا اور یور ونان نا یہ کلامک ہمیشہ طور طریق ات پٹ دعان ہن طور طریق یتن سیدی ون خدایا مے ات پٹ نا ات پٹ عرب ونان عربی گو عربستانک روزن وول عربی
یعنی اربک روزن وول آرابی گو گنوار یمس نے اخلاق آسن اجم گو اجمک روزن وول آجمی گو کل الف سچمن مانی ڈالا عرب یعنی عین سے عربی گو اربک روزن وول اگر عینس الف دمو بتھی عربی تیل گو کس نس کس سہ یمس نے تمیز آس کت کر وکالت العراب قرآن مز اک لٹہ آمت اے پیغمبر ہم جاہل ان تمیز کت کر ٹھے نش دپان اون ایمان ان ون دٹوک دپک تہ ایمان اونمت بلکہ البتہ یہ ونو اچھ اسلام اونمت ایمان چھ ون تہند دلن مز گزرو تر فکر امس ونان آراب اتھے پہ عرب ونان باقی سرسی دنیا اجم نجم گئی فارسی روزن ول فارسی زبان نہ آجم یل تلف لگان تم ونان باقی سرسی دنیا کل کیاز تم سات رول کران عربی زبان سرسی دنیا پم دپان باقی گئی کل یمس نہ عربی دنیا مز تگان آ تم گئی باقی کل یم صاحبن ون سی مرسی یہ گڈن چیر پت ون ون کر گوہر مراد ظاہر ونو بصلی کلامچ گوج امیک مطلب گو یورس تیتھ نہ بلکہ یہ کلام ہمیشہ طور طریقہ رودمت بالکل کمہ دعا باپت یہ آمت ون یت سیدی خدایس دعا منگک نہ گڈس ونان گڈس تعریف کران چک رحمان چک رحیم باقی چیز یل یمو تعریفو نش گزرک پت گئی وسات پت گو اللہ اسلک بحق محمد ون تل محمود و بحق علین ون تل اعلیٰ و بحق فاطمہ ون تل فاطر السماوات والارض و بالحق الحسن ون تل محسن و بالحق الحسین ون تل قدیم الاحسان یل یہ وسیل تو انتس پت گس ون بار اللہ مے یہ حاجت مگر یت سیود تلک ات زت بار اللہ مے یہ حاجت نا ات قانون اتھے پہ اگر کنس شخص آس حی صبس پن لڑکہ ووتمت وس کار خرس یہ ووتمت اتی پیس نظر گھر سے ٹھنڈ دون دون پھلان مے سہ مے دوست سہ حی صبس تمس تہ قدرتن لڑکی یس سوزم سہ با اخلاق تو ام کور ارادہ تمس گھر گھنس کیا امس حی صبس دیا کن جائیں کھانا اندس بچس دیا نیتر اگر یہ نبر مین گیٹ ان پہ ون حی صبا بہ سا چھس آمت کور مانگ امس دین دنیا مز اگر امس لال تہ نچو اہندس دین نیتر ات کیا کران یہ اچان ات نظر پیوان اندر نوشن کور پہ ہے کت سا حی صب خوش صب کت سہ ہر کن بہت باقی چیز ہے سہ گو خوش صب سا سہ کر غریبن سہ تو دس اہن سا ہر کنیک تم تہ بوز ہے ول سا کھس سا ات داو کر سلامہ ہے حی صب ون بیوٹھ ہے بڑ گھر نیرا چائے پیالہ کن خالی نیرو یہ اپر یپر تو کورن یہ آماد کورن تیار اور کھوت چائے ہن تہ چائے تہ چین کاربار کیا کران ہت کیا گیو یت کیا گیو یل گنٹ کھنڈ دتن ون باسو ماحول گو تیار پتہ ون بہس یم کت خاطر خدائے سندس دربارس مز کرن آمادگی سری سارے کت ون تر یہ خلقت کیا کرت یت کیا حکمت یت میں اسرار رموز یتھے باسوس خدائے سندس دربارس مز گو ماحول گو میان خاطر سازگار ونس بار الہا بس آمت کیا ون کر گوہر مراد ظاہر بس چھس ون اصلی کت ہز گوج ونان یہ سوری بحث اس مے ام خاطر کر تم عطا مے کر تہ عطا کیا سا بحر الجواہر کر تم عطا مے کر سا عطا کیا بحر الجواہر گو سو سمندر یت مز لال تہ جواہر چھ باسان چھ مرسی نگار تہ کیا تھان کاربار سہ دپان مے کر سہ سمندر دے مے یم مز مے لال تہ جواہر نا نا سون مرسی نگار چھن سہ سہ چھن یہ کی سہ چھن دنیوک متا ژھانڈان کی بیاکھ بحر الجواہر گئی تیلہ اس میڈیکل سائنسس مز یہ کتاب ات اس ناو بحر الجواہر یتھے یہ میڈیکل سائنسس مز فارسیس مز پرنا آئے عربی اس مز یہ پرنا آئے یہ اس دون لنگویجن مز تم ساتھ دسیاب یم یہ پرے کنس استادس نش سوس یوان مان فارغ التحصیل حد سا یہ سا ہیکون ڈاکٹری کرت
اُہد گر تی کی حکمت چھس مرسی اُہد گر تی کہ بہ گھس ڈاکٹری کر تو پہ بہم بہ کن کلینکس من بوڑ فیسا تھو باقی چیز تھو تو ازک باقی چیز نم تو ڈاکٹر صاحب یا باقی چیز آسان اکثر بیشتر نمن بچار پازٹو تم پازٹو ونان ترا فکری عجیب عجیب مخمسا دنیا مز یعنی یہ ایکسپیکٹ کران کم از کم دون شعبن ست گو ٹیچر تو بیگو یہ ڈاکٹر کم از کم اس مان یہ مقدس پیش مگر آج دنوئی پیشے ہم ملوث گمت آج تم تم نتائج برو کن دان یتن انسان دپان یم تھی یہ کھانا شعبے ونکس یہ پزی سہ روحانی شعبہ اس زن پیغمبران شعبہ اس کی حضرت عیسیٰ علیہ الصلوۃ والسلام سید سو ڈاکٹری کران اوسمت سہ بیمارن علاج کران سہ میند لدن برو کن جزام لدن برو کن باقی چیز ان سان کھان یا امام زین العابدین علیہ الصلوۃ والسلام جزام لدن ست دہس تک دورس مس یہ ڈسٹنس مینٹین کران سہ گھان سہ تم نش بہان باقی چیز تو باقی یہ معلم معلم یہ پیغمبر ونان بہسا آس مے آس مبعوث کر بحثت معلم بحثت استاد لہذا آج تم پیشن ان پیشن وچان یہ ددون وچان مگر یہ دپان مے کر سا بحر الجواہر عطا امس ڈاکٹر ون نہ نو ہس سمندر امس ضرورت نہ امس ڈاکٹری ضرورت تیل کیا بحر الجواہر بحر الجواہر نمو تہ سورہ رحمان پورمت آمو تم ودس تل یم ز ترے آیت مرج البحرین یلتقیان بینہما برزخ لا یبغیان فبأی آلائی ربکما یخرج منہما لؤلؤ و مرجان یقیناً تمام تمام مسلمان مفسرین صرف گھن آ سی یوت یمس تعصب آ تمے اوت چھپاوان نت ساری ونان یہ کیا گو مرج البحرین یلتقیان یم سات ہسا زمندر جاری گھان پہ اکس پوائنٹس پہ اکس میٹنگ پوائنٹس پہ میلان بینہما برزخ لا یبغیان مگر آج کھان ماج ہند گوبر ونیا یتن زمندر رلن یت اتھ ونان ہندی یس من سنگم یتن زمندر رلن زریاو رلن زل رلن ات ونان سنگم یتن سنگم آب گو رل تلا کنس پتہ آج بڑ سائنٹسٹس ونیو پتہ کڑ یم کل ہند آب الگ ہم کل ہند آب الگ رب العزت دپان یل بہ زمندر چھسک رلاوان مگر تات درمیان چھس اخ کیا تھوان خیل پردہ اخ تھوان تم زب پانہ ون رلان مگر میٹ کران اخ اکس سوان مگر اخ اکس سکس گسان مگر امس چھونے سات تم مز کیا نتیجہ نیران یخرج منہما لولو مرجان تم مز لولو تو مرجان نیران ساری ونان یہ زمندر گئی یہ گو مولائی کائنات فاطمہ تو زہرا لولو گو امام حسن مصطفیٰ مرجان گو امام حسین علیہ الصلوۃ والسلام صلی اللہ علیہ وسلم خدایا تکبیر اللہ اکبر نعرہ رسالت رسول اللہ پانچ نعرے پشتن ایک نعرے حیدری یا علی حیدری یا علی خدایا مے کر سو سو بہر عطا یعنی کس بہر کرم عطا کس وسعت کرم عطا یت وسعتس مز مے یہ توفیق میلے بہ سمجھ امامت تہ بہ سمجھ رسالت تہ بہ سمجھ چون توحید تہ صلوات پر سوی حیول عالم طبیب سارین دردن یہ وون مے تہ یاد کرنے خاطر مگر کنسی رود نہ یاد مے کیا وون سوی حیول عالم طبیب سارین دردن سوی حیول عالم طبیب سارین دردن سوی حیول عالم سارین دردن حبیب لا یزال داپیس حبیب
Laiza Ale Isala वन बबांगे दोहल वनान यकीनन अस मज़ अस मुसलमान मज़ यकीनन अक्सर बेशतर बिलखसूस सुन हनफी तबक तम यकीनन सान खत ज्यादा कसरत सानी इस्तेमाल करान इंसान गे बेझिझक ये एतराफ करून कस कौमस क्या खूबी सान मजलिस बाकन कौमन हज क्या नक्स पैदा बन खर जन यह दायरे हमेश क्या बाकन कौमन हज खूबी वन खर इम जन हनफी मुसलमान अक्सर बेशतर इंद मस्तूरात इंद मर्दन इंद लोकटन इन अख पैगम्बरस मुतलक अख लकबाक इम वन हयात नबी सलवात पर यानि अमुक तस्वुर क्या यानि सोन इस पैगम्बर आखिरी पैगम्बर यह सा हयात पत् इख्तिलाफ कत पे हयात अड़ दपान अत मज यन पे जाओ तन पे हयात न नम अत मजमा नम साहिब नजर तम दपान ना अति पे हयात बल्कि कायनात हयात सहंदी हयात सम क्या आमुत वन इन अवलमा खलकल्लाह नूरी गोड कोर कायनात मज पौद कम सुंद नूर नूरी मोहम्मद रसूलुल्लाह सलवात ना यह प्रत हदीस यह कस नान जन मुसलमान आदीस मान अच्छा हदीस कुदसी अत कस नान ना शीस बेहन तत मजसत बे गो अत पे हयात बे गो हमेश हयात यह जन जहरी इंतकाल अम स पे ना हयात कह फर क्या पैगम्बरस मुतलक आमुत वन इना सलाक शाहिद व मुबशरा व नजीरा शाहिद सद बाप आज तुस अदालत नोम और योर ये तिसे अदालत कह अदालत कर एलो तमिस गवहस इस दपे अहन बहुस तम गल कतल गोमुत पत् बूज मे अमिस दिन अति शहादत दिन नेर यप तप नेर सपा बहुत तम गहन मे बूज यह गुन गवाह गुन क्या चशमदीद इस दहस तथी यह चशमदीद सारे कायनात कस मोहम्मद रसूल इनार सलाक शाहिद यह तमाम कायनात गवो सलवात पर मरसी निगारन वन वसत यह वन मे तम वसत नम सारी मुसलमान मानान ना मरसी निगार वन ब्या वसत दोपन इस जन कायनात मज हयात सो इंसान सो हवान सो जिन सो मलक सो तम मर ये गैर मर ये तम तखलीकत नम नर्क हेकान कर मसलन ये वनो जिन मगर हेको नो वित कह इथे पे तम नमन वनान मेटाफिजिकल ट्रूथस नम हक मगर जहरी अचो हेकान वचित तम सारे हक मगर शिया अकीद मरसी निगार सुंद अकीद ना यह हया हयात नबी उहद हयात तम दो पे वोत कयाम कयाम आोत तान जमान पक तोतान हयात ना दपान सारन चीजन हुंद हयात बत फैले मोहम्मद रसूलुल्लाह सल्लल्लाहु हयुल आलम जिंद हयात दिन यानि अगर जिंद यह बतु फैले रिसालत मोहम्मद रसूलुल्लाह सल्लल्लाहु अलैहि वसल्लम मुफर्रिहल कुलूब मुफर्रिहल कुलूब मुफर्रिहल कुलूब अनान सोई महबूब मुफर्रिहल कुलूब मर्जन जवाले लार जन तो मार ज़ा
zavalle. Salavat. Anan suy mahbub, yus mahbub alam chu. Yus khodai sun ti mahbub chu bi alaminan hun ti mahbub chu. Su mahbub kya sa chu? Sa sa chu mufarrihal qulub. Su chu dilan rahat bakhsh, rahat divan. Kya chu karan? Larzan ti marzan chu anan zaval. Larz gay tim sari taklif. Toi wujau hikmatas manz, yat doctori hindis mazmunas manz, tit poi disan classification yat man sariin. Larz gay tim dood nom ruhas cha asan. Marz gay tim dood nom jismas cha asan. Yani gay sarsi classification. Ruhani taklif ya jismani taklif. Wanchun na ناو ہینک ضرورت کی مگر تی کیا دپان یمن چھ زوال انا سو کت پوی زوال یم سات وسال اوس گومت ریت یا زریت اوس گومت ابن عباس رضی اللہ تعالی عنہ شیوان بخدمت شاہی ولایت علی مرتضی علیہ الصلوۃ والسلام نان چھ ساگ اچھن ہتن ون سو دیدار راون مچھم پیغمبر سن سو دیدار زن مچھ مے مز اچھو مزن سو چلان مگر کا کتھا وان تہ کا خطبہ دیت یم سیت مے سوری تہن سہ وجود مبارک بی اچھن مز کیا قائم روز ہے نافذ روز ہے اتی چھ لوکٹ اک لوکٹ مکٹ اکہ یا دون سینٹینسن ہند تم مز ون بہ اوٹ سینٹینس کیا چھ مولائے کائنات علی مرتضی علیہ الصلوۃ والسلام ونان ابن عباسس نس یل مے پاو توسن یاد سم چھ زپان ساس اوس طبیب ساس اوس ڈاکٹر بڑس ڈاکٹرس کس چھو ڈاکٹر ڈاکٹر چھ محمد یمس قرآن چھ ونان وما ارسلناک الا رحمتا للعالمین یہ رحمت عالمین ہند خاطر نہ مسلمین ہند خاطر نہ شیعن تو سنین ہند خاطر نہ عالمین ہند خاطر رحمت پتہ علی مرتضیٰ کیا ونان دپان سہ اوس طبیب سہ اوس ڈاکٹر بڑس ڈاکٹرس سانس سماجس مز یت سانس بد قسمت سماجس مز زی کوالفکیشن یا زی نظ شناخت بڑس ڈاکٹرس یا گژھ تتہ پانچ شی ریتی ورین نت آس تتہ واریا فیس یم چھ بڑس ڈاکٹرس زی شناخت اگ گژھ شی ست ریتی ورین بی آس واریا فیس یہ چھ بڑس ڈاکٹرس سی شناخت مگر سون مولا ونان سہ اوس طبیب سہ اوس ڈاکٹر مگر تمس کیا شناخت دوار سہ موبائل سہ پیاران یہ مریض یہ مے نش سہ یورے مریضس نش ہاں پتہ ات آز تہ یہ کنسپٹ آز یت سماجس مز بلا سرحد ڈاکٹر مگر تم یل گھان مگر تت زن پیوک تیت ہو مریض بتھ یمس مجبور گھان ثن سا چھن یتن علاج ثیز پگہ ہسپتال یتن ہیکو نلاج کرت ذیس واریا تکلیف ثیز پگہ ہسپتال مگر یہ تیتھے ڈاکٹر امس تہ پی مریضس ون ثیز اس نش ہسپتال نہ یہ طبیب یہ ڈاکٹر دوار یہ پھیرون یہ گھان پانے مریضس نش امس کیا ست بت بہ امس ہسپتال ست آسان تہ ترا فکر ہسپتال ست آسان ون دپو یہ کت پہ پریت مسلمانس نش کت پہ واتان وائے بد قسمتی سن اس مسلمان ہن ہاں بعض قبیلن مز یا بعض بستین مز تری لٹہ اناؤنسمنٹ گھان بعض بستین مز پانچ لٹہ اناؤنسمنٹ گھان ہے کھان دود لدا ما بستی مز یپر ہسا ڈاکٹر براندس نش ووت کی پانچ یا تری لٹہ پریت بستی مز مسلمان بستین مز گھان اشہد ان محمد رسول اللہ صلی اللہ صلوات پڑھو صلوات بھائی سن بد قسمتی ڈاکٹرس پن دود باوان ڈاکٹر اعلان کران تہ ما کان دود لدا تہ ما چھو کن قسم دودا ول سا یو ول برہ کن بسو براندس پہ ووتمت مگر سن بد قسمتی ڈاکٹرس بروٹ کن باوت کران پن تکلیفن ہز بس ولایت مز ولایت کس پادشاہ سنز کتھا کرو تو انشاء اللہ مختصر کر وقتس تہ چھن تیسا گنجائش تو ان شاء اللہ پتہ کی مصائب رب تہ خاطر مصائب رب تہ مصائب خاطر زور مصر تہندس خدمت مز
ओ सुख पंज तनन जन पाचन हवास जाना अको जाना सलावाद आजार जरा गचहन सर बेकरार वाती है के आजार जरा सलावाद कोडुक दुनिया सफरा करानो दम दम सोदाय खुदा का रा आनो सलावात यु सख्त वोर दमो ना तौर नजाकत पत् दर्द मगर ये दमो सो यह सख्त करानो बयान शेख तूसी हदी सा ओ सुख पंज तनन जन पाचन हवासन अको जाना अको जूस तन आस अलग अलग वो नाव हूँ तम पंचतन अलमसलम नकन सारे अहल बैतन इन हा आ बजाहिर जिसम मुबारक अलग अलग मगर जूस मकसद उस कुन अफराद अशखास अलग अलग मकसद उस कुन अफराद अलग अलग जू उस कुन अफराद अलग अलग जहत अक अमि खातर यह हदीस वाजिया तुंदिस खदमतस मज तो जोनमुत यम सात इमाम रिजा निशापुर यम सात बगदाद बुलावना इमाम रिजा तम गई यपर तम गई तत् मत पे निशापुर तम निशापुर मशहूर मारूफ रिवायत नम तम मुशद मुकदस गम यानी बेनसीब अगर ना तम कत ग निशापुर निशापुर कस तुन कह इमाम पैरोकार बुढ़ जनाना यमस वनान बीबी शतीता तु तो वो क्या असर त्रोमुत कंस इमाम सारे इमामो बा मा बाद इमाम सदक वो सारे यम तिशाप मुशद मशहद मुबारक गशद मुकदस गम ग सलाम बीबी शतीतस यह तत् यह निशापुर यह अहल बैतन हंद मानन वाल बस्ती अति द्रव तजरा तम कलान हे मे हा मदीन गसन कंस मा जकत खमस बाकी चीज माल जकत माल खमस मे दी तो मे कत ग मे योर ऊँट खाली मे तौर माल अन अति गई बस कें धन ऊँटन पे खुद बार कमिक बार माल खमस माल जकत एम हूँ नेर तौर आई बीबी शतीता सतर कोना हेत बी दीनार अखन जिस मून तिन इमाम ये कत ये बड़ बड़ बंडल बाकी चीज बोहर ये क्या तरस ऐसे क्या पर्वा चुक मे दपा बनम ऐलान कोर बनम मे वो युत तो ऐ क्या चुक मंदान मे वो खमस युत बस गरीब मे वो युत कंस वो तमिक मतलब मा गो मे तौर हक अदा अदन तो अम स गो मुतर तो अम थ बोहर मज तो ये शख्स वो ये तजर वो मदीन अति जियारत युत कर वो ऊँट थवि तीस कालस नबर कह तो वो गो जियारत इमाम सदक अलैहि सलातु वस्सलाम
یُتھُے تور ژاے تہٕ دوٚپنَس نیٚبرٕ کَنۍ حظ چھِ ییٖتیٛاہ اوٗنٛٹَن پٮ۪ٹھ بار، یہِ حظ چھِ مالہِ خُمسو زکات تہٕ یہِ کٔرۍتو قبوٗل تہٕ یہِ ؤنۍتو یِمَن مُلٲزمَن یِم والہَن۔ دوٚپنَس نہ مُلٲزمَن نَے چھُنہٕ والنُے، ژٕ کَر ژٕ تُل کَشٹ بیٚیہِ ژٕ واتناو یہِ واپَس نِشاپوٗر۔ تِمَن بَدکارَن نوٚمو حلال تہٕ حرام یَکجاہ چھُ کوٚرمُت، آز چھُکھ خُمس اَتھ زکات کوٚڑمُت، گۄڈٕ کٔرِن حلال تہٕ حرامَس الگ الگ تمیٖز، اَدٕ کٔڑِن خُمسو زکات، نہِ ژٕ تِمَن سارنٕے واپَس۔ سُہ بۄہریونی وَننَس میون تہِ چھُ اَتھ منٛز، سُہ بۄہریونی وَننَس میون تہِ چھُ اَتھ منٛز۔ دوٚپمَس اَلبتہ اَکھ اَمانَت چھِ سُہ دِیوٗرۍ، یُس بی بی شتی تَن سٕترٕ کون دِتُے تہٕ بیٚیہِ اَکھ یا زٕ دیٖنار دِتنَے۔ وۄنۍ باسیٚو تٔمِس بی بی شتیٖتا کیٛاہ چھِ، ییٚلہِ وۄنۍ یہِ کوٚڑُن تہٕ وۄنۍ آو منٛدٕچ منٛدٕچ یہِ دیُتنَس اِمام، أمۍ ہیوٚت نیرُن۔ دوٚپنَس نہ حظ کوٚت نیرَکھ، ٹھہر، یِتھُے وۄنۍ گَرٕ واتَکھ یہِ ووٚننَسٕے نہٕ ژےٚ کوٚت کوٚت چھُے گژھُن، ژےٚ کَتہِ کَتہِ چھی تِجارت۔ دوٚپنَس ییٚلہِ گَرٕ واتَکھ، پَتہٕ چھُ دۄہَن منٛز اختِلاف، سَدایہِ دۄہہِ کُنوُہہِ دۄہہِ، کُنوُہہِ دۄہہِ دٔپزٮ۪س ژٕ گژھ ژٕ دِکھ اَمانَتھ، یعنی ژٕ کَرَکھ اِنتِقال۔ تٔمِس دٔپزِ ییٚلہِ ژٕ گَرٕ واتَکھ، تٔمِس دٔپزِ تَمہِ دۄہ اِمامَن دوٚپُے ژٕ کَرَکھ کُنوُہہِ دۄہہِ اِنتِقال، اَکھتُے دیٖزٮ۪س یہِ کَفَن، دٔپزٮ۪س یہِ دِتُے اِمام۔ سُہ کَپٲرۍ کَپٲرۍ گوٚو، ییٚلہِ گوٚو تَمی دۄہ ووٚنَس اِمامَن دوٚپُے کُنوُہ، سۄ کیٛاہ بَشاش گٔے۔ دوٚپنَس مےٚ ووٚن نہ اِمامَن مہ چھِ مےٚ کُنوُہَے دۄہ۔ دوٚپُس آ بے شَک۔ ییٚلہِ اَمہِ بَشاشَتَس روٗد نہٕ سُہ اِنتِہا، ییٚلہِ دوٚپنَس تٔمۍ دوٚپُے یہِ کیٛاہ چھُ یہِ کیٛاہ کَفَن تہِ، کَفَن تہِ چھُنَے مُہیا تھوٚمُت۔ ہے سۄ کوتاہ خۄشنوٗد گٔے، اَکھ وۄنۍ درٛاے، مگر وٕنہِ اوس تٔمِس ذہنَس منٛز۔ دوٚپُس نہ بیٚیہِ دوٚپُے اِمامَن یہِ کَتھ تہِ، پَرواے بٔرزِ نہٕ کیٚنٛہہ، بہٕ کَرَے جِنازٕ پانَے۔ سبحان اللہ۔ ییٚلہِ کَفَن تہِ اوس آمُت بی بی شتیٖتَس کَرنہٕ، وۄنۍ ٲسۍ پیاران، باسیوکھ اِمام آو نہٕ، اَکھ شخصا کھوٚت وۄنۍ نٮ۪مازِ جِناز کَرنہٕ خٲطرٕ، یُتھُے برونٛٹھ کُن درٛاوٕے یوت پٔتھۍ کِنۍ آو اَکھ شخصا، دوٚپنَس کھَس سا پَتھ، مےٚ چھُ بی بی شتیٖتَس دوٚپمُت پانَے بہٕ کَرَے جِنازٕ۔ سُہ اوس اِمام صادِق آمُت مدیٖنہٕ پٮ۪ٹھٕ کیٛاہ کَرنہٕ خٲطرٕ، جِنازٕ کَرنہٕ، نٮ۪مازِ جِناز۔ صلواتا پٔرِو۔ اَمی نِشاپورٕچ مومِن چھُنہٕ ضروٗری سُہ گژھِ کٲکۍ آسُن، سُہ گژھِ کَتھٕ کُتُل آسُن، سُہ گژھِ فِلاسفَر آسُن، نہ سُہ گژھِ باکِردار آسُن۔ تَتی اوس اَکھ بیٛاکھ باکِردار، مگر یِہوٚے اوس اورٕ یورٕ وُتاوٕلۍ پَہَن اوس میٛٲنۍ پٲٹھۍ۔ بیٚیہِ اوسُس عادت گٔنٛز رَنُن پرٛٮ۪تھ کانٛہہ چیٖز۔ چھِنہ مَزٕ أڑۍ گژھان نوٚم حَجَس چھِ گژھان، زِیارتَس گژھان، ہے وَن سا مسجِدِ نبوِیَس کٔژ تھَمب چھِ، تِم چھِ ژھٕنان ہُمۍ سُنٛد سُہ حاج تہٕ زِیارت مۄکلٲیتھٕے، ییٚلہِ نہٕ تٔمِس پاے چھُ لَگان کٔژ تھَمب ٲسۍ، اَڑٮ۪ن چھُنہٕ آسان اَتھ گٔنٛزراونَس سۭتۍ۔ تٔمِس تہِ اوس یہِ گٔنٛزراونُک پرٛاہ۔ أمۍ وُچھ خاب، تٔمۍ شخصَن وُچھ خاب، سُہ اوس مومِنہِ خاص، مگر خاب وُچھُن، خابَس منٛز وُچھُن پیغمبرِ دُجہاں محمد رسول اللہ، خابَس منٛز وُچھُن سُہ خٔزٕر کھٮ۪وان، سُہ گوٚو خابَس منٛزٕے دورنہٕ حَلَم۔ دوٚپنَس آگہٕ مےٚ تہِ دِیِو اَکھ مۄٹھا، پیغمبر تُج اَکھ مۄٹھا ترٛٲو، أمِس کیٛاہ عادت گٔنٛزراونُک، أمۍ گٔنٛزرٲے خابَس منٛز تہِ۔ اَتہِ لَجِکھ یُتھُے کٔہِم لاسٹ وَن، یُتھُے گٔنٛزرووُن، یُتھُے کٔہِم گُزرو، یہِ گوٚو ہُشار، اَتہِ اوس نہٕ وۄنۍ حَلمَس منٛز کِہیٖنۍ تہٕ یہِ گوٚو مےٚ ہِس ترٛٹھ خاب گٔرِس وَننہٕ خٲطرٕ، ہے مےٚ وُچھ خاب۔ أسۍ چھِنہ سٲری پرٛٮ۪تھ کانٛہہ دِوان اَتھ منٛز دخل حظ، سُہ گوٚو تِژھٕے ترٛٹَس وَننہٕ خٲطرٕ، ہے مےٚ حظ وُچھ خاب، مےٚ وُچھ خاب یِتھ پٲٹھۍ، یہِ ہستی وُچھُم، تٔمۍ دِتۍ مےٚ کاہ۔ سُہ اَن با خاب چھُ ذرا، اَہن سا خواب حظ۔ دوٚپنَس اَہن حظ خوابَے چھُ۔ وۄنۍ تٲبیٖر وَنہِ اَہن با خاب ہسا۔ دوٚپنَس ہے مےٚ حظ ووٚن تٲبیٖر، اَہن با خاب۔ دوٚپنَس ہے یَتھ چھِ حظ کیٛاہ؟ دوٚپنَس اَہن با تی چھُس۔ دوٚپنَس کیٛاہ؟ دوٚپنَس ژٕ بہ روزا کَہَن دۄہَن زِندٕ، أمۍ ژھُن ایلمِنیٹی نَفر کٔرِتھ۔ سُہ ییٚلہِ یورٕ گوٚو، تٔمِس آیہِ تھر تھر ہِش، تٔمِس کھوٚت تَپھ ہیوٗ، تٔمۍ ووٚن پنٛنِس عیالَس تَرٛاے بِستَر ترٛاو، سُہ لگ بگ ہیوٚتُن سُہ مَرُن۔ یُتھُے یِم کاہ دۄہ گُزرے، بٔہمہِ دۄہ وۄنۍ چھُ موموٗلی کیٛاہ تھام اورٕ یورٕ کٕنان، یُتھُے بٔہِم دۄہ کٔہِم دۄہ مۄکلیو، بٔہمہِ دۄہ ووٚن تٔمِس ترٛےٚ چاے پیالَن دِ یا کَہوٕ پیالَن ہٕنٛز، چین کَہوٕ پیالہٕ۔ اَتی باسیوس نہ وُنہِ تہِ گوٚو نہٕ تہِ، ییٚلہِ بیٚیہِ زٕ گٲنٛٹہٕ گٔے، أمۍ ژھُن سُہ وَن، دوٚپُن ہا خبر کیٛاہ ووٚنمُت، ووٚتھ تہٕ درٛاو، درٛاو کارَس بیٚیہِ تۄہہِ طرف، دوٚپُن نہ یہِ اوس اَفضے أمۍ ووٚنمُت۔ مگر کیٚنٛہہ أمِس گٔے رٮ۪تھ کھنٛڈ، اوس أمِس خابَس گوٚمُت، أمِس چھُنہٕ وۄنۍ یاد تہِ خاب۔ أتھۍ منٛز گٔے اٮ۪ناوسمٮ۪نٛٹ، اورٕ ہسا چھِ پَکان اِمام رضا علیہ الصلوۃ والسلام، تٔمِس اوس بغداد گژھُن۔ چوٗنٛکہِ یہِ اوس بٔستی، اَسہِ سوٗزُن أکِس خاص دوستَس، دوٚپنَس بہٕ کَرٕ راتَس قیام تُہٕنٛدِ۔ ہے نِشاپوٗرَن ییٚلہِ بوٗز اِمام اَژی کوٚت، سُہ چھُ مشہوٗر حدیٖث یَتھ زَن
ترہ ساس لکو امامن وون تو یور لیوکھ تمو ترہ ساسو محدثو چھ امام سن اکھ حدیث لیوکھمت لا الہ الا اللہ حسنی امام یل ات علاقس مت ساو ات آ سوری علاقہ ثس تمو کور امام سن زیارت باقی چیزو پر یپر تو ونس قیام کر ونس مقتدر ہستی اشراف اس ات باقی درائے ون کمی داو امز خاص اس امامس ام گفتگو کران خوس کاربار کے سلسلس مس کو تنگ یل تم بوس تم دت کاری تتی درت تمس کیا زہر پیو سہ لاران ون سو سیر گومت یل ووت مگر امام اس ون موجود کی نفر اس یل سا سلام کرن تو ودان زار زار پایو پایو مبارکہ تھپ کران بتس متھان تو ون یتھ ام نش فارغ گو تو امام وچن کھزر کھوان آگ اخ بوکا آگن تج ات مجمس پہ ات تو ترونس امس کیا عادت یہ لوگ نا گزرا ام لوگ گزرا ام گزرے کہ دپنس آگ بیاک دس اگر بڑ بابن آسی بہم دیتمت بت دم اگر بڑ بابن آسان ہے بہ دمت بت دم آز دراس خبر کر دے نارے بس جزاک اللہ یہ وات کت اوے چھس سہ مشہور معروف حدیث اس امامیہ نم عقید تھاون ول تم مز یہ مشہور معروف حدیث پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سن تم تہ کت ونمس اولنا محمد و آخرنا محمد و اوسطنا محمد و کلنا محمد حدی محمد و علی محمد صلی اللہ علیہ یا کوت نبوت نگی نی ام یا کوت نبوت نگی خرد سال ہاس نین اوس خرد سال صلوات یا کوت نبوت نگی نی ام اس خرد سال ہاس نین او خرد سال چشمن تم دت من یا کوت نبوت نگی اس خرد سال ام برو ون زو ناس نین
بس خورد سال چشمان تیم دیدی فوت من ماز چشمان تیم اچھن ہند لالے رچین چین ہند سبحان اللہ کم امید ہیت اس رچھان یمن جناب فاطمہ تو زہرا السلام ماز چشمان تیم رچھے دو اکی شاہ سند جگر پار سپن بیمار کوڈک آزار یس کا بیمار گئے بیمار گئے حسنین علیہ السلام ماز چشمان تی چشمان تیم دید فوت من رچن اچھن ہند لال ماز چشمان Deixa eu dar uma gostosa, deixa eu dar uma gostosa. Mas isso, mas do vaqta se mas ia ser magistra hoje. Aí isso não ia ser nada, agora é cheixem, vana o tio chuvar e a ziur. Mas cheixem, mas não ia hoje. E aí sim duro, e aí sim duro. Mas inshallah, vai ser até zindagi. دو اکی شاہ سند جگر پار سپن بیمار
کوڑک آزار یس کو با بوزو اگر تو تی یسان چھو خبری یون حسنین علیہ السلام ول نظر تراو یمن کیا ہوس تمن آفتاب بوتھین پھرک زار دیا گلی لال زان تی مزو ما پا سبحان اللہ گلی ہلال ز تم ز مہ پار اسک نا بتھین یم آسک زوتان زن ستارے اچھن یم آسک زن کیا اچھن آسک ستارے زو یہ چشمس ام سیت گچم یت سیت رابط نہ چشمس ہیک چشم گئی امید یہ امید کیا اس نہ امید پریت ماج ون مخصوص چھ اتن فاطمہ تو زہرا پریت ماج امید کمن شرین ولو خدایا پریت ماج پریت مالس کر تک اولاد کیا امید آن کتا امید گھان یہ سبحان اللہ مگر یہ کیا یتھن تف اس کھسان بخار ام سات سخت بامبران کس جناب فاطمہ تس تتھ اس وجہ اے وجہ بوزم وجہ کیا اس بےتاب کیا فاطمہ تتھ اس وجہ ثور بس دنیا من گزرم ثور بنونی باین اس کیا کھوتمت یہ بکار اس گان فاطمہ تو سر وی مے باین گو یہ گھم اولادن تی یلی اکہ دو واریس کالس یمن فرقی گئی نا آیک نزدیک وس کلام تران یلی کلام چس کر تم گشس من کیا چھ ون شاندس پہ وند موزو کات جائے فاطمہ تو زہران یمن شاندس پہ آس یمن وند موضوع کات Oh,
وقت چھ نازک وقت چھ نازک بس مے دیزو وند مو زوکات جائے جزاک اللہ یہ فاطمہ تو زہرا سن اولاد یہ اولاد فاطمہ تو زہرا سن یہ زودان مگر واتن ازو دل کا کوکن بسوئی کربلا بسوئی شام یل آز سوری گوبر فوج جناب فاطمہ تو زہرا کربلا مز شہید آو کر تم اسیر تم لوکٹ خورد سال یل تم شام آئی واتن یم صاحبن توے یم زن نسبت ونم کیا نسبت و سندن شرین رسول جزاک تشریف تھی تشریف تھی بس اکس مصرس مز وات مجلس ان تو ول دعا کرو ول سا بیسا گوبرا پتھر ونکس دون منٹن پتھر بس اکس مصرس مز وات انشاء اللہ دعا کرو یل آئی وات کت بسوئی شام کت قید خانس مز بس یہ حقیقت بوزیو ان مصرن ترین مصرن تر زیچ حقیقت نمن واضح گسان کیز یہ ون آمت کیا کورک منا باندر نا یہ اس پریت سات کی نا بوزیو یہ کر یل زر دہ ات گئی گڈنک دہ آو تر سبحان اللہ مے چھشر ترجم تگان کرن کی یتھے گڈنک رات وات یل صبحس درواز کھولک اتن تروک غذا دکھ نتن تروک درواز سبحان اللہ یہ زن تو یہ کیا ہت کے اورمت علی بیتن ستی تروک درواز شاہ سبحان ہے کمہ عنوان وون امام سجادن پوف دت ان یتھے پوف دن جناب زینب کور دونت سچک تمس مول سمس ونان قاسم جنت النار کر و سارے تقسیم انتہائی قلیل گزاؤس تم دارے بڑن بڑ موجوب تو لکٹن خورد سری موجوب پانس تہ روٹن پن حصہ زینب کبراس ما اس ون بند وانک تجربہ یل گڈنک دہ یہ بغر ون کھون پن حصہ یل دہ ووت ثوہن گنٹن مز اکی لٹ دان صبحس اتن تر یل ام کھو پن حصہ یل نصف نہارس پہ دہس ووت لکٹن لج بوچھ تم آئے زینب کبراس پوپ دے بیچا کی زان زینب کبرا یل پگہ دہ آو تم دہ بگرو جناب زینب کبران سوری مگر پن حصہ کھون یتھے دہلہ دپس بچو از کی بگرو یہ پن حصہ یل زور دہ گئی ثور دہ نماز شام پور جناب زینب بہت امام سجاد ون پوپ دید اے شام غریبانس مزھ تجد استاد پڑان پڑان پوپ دید یہ کیا دلیل دس گوبرا اے غذا کم ملان نم شر ثرٹ ثرٹ کر بس پن غذا دس نو تھوت ہکان وتھ امام سجاد گو یزید سمکھنے
سو تاس آون پگاہ یل محفل مز آو سبحان اللہ یل محفل مز آو یزیدس پٹھ کن اس لیکھت بینر تات اس لیکھت قرآن شی آیت فویل للمصلین وول اسن یعنی وول چھ جہنمس مز اکیوراک وول اسن نماز گزارن ام اس تات مجلس مز سارنی سپران سارنی وزران سارنی امیرن ونمت نوز بلا یمن مرس یمن کمن یمن نماز گزارن چھ نوز بلا کیا وول یل امام صاحب دربارس مز ام بوز کنو کیا اس یزید ونان یل دربارس مز صاحب ام پر یہ آیت امیک بیاک حصہ پرن کیا ونن سلام کرن دپن فویل للمصلین الذین هم عن صلاتهم ساہون تمن نماز گزارن اسن وول نوم نماز اس مز سہلنگری آسن کران یل امامن یہ پر یزید گو رسوا یزید گو عمرہن مز رسوا کیاز تم اس اوتان بدل ووت ام کوڑ امام واپس ون دپن دپک امس گژھ فکر ترون ام کور صاحب مجلس مز رسوا محمد پہ غذا کہیں کورک منع باندر اچھن یت نین چین یت پاک مرن امے حال صبر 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 جزاک اللہ مالک لگنا فاطمہ زہرا اے ساروی کھت کتر پش لگے اے مجلس مزہ صاحب اولاد اے گھر چھوا لکچ لکچ کور ساروی کھت کس لگہ پش تتہ لج بش جناب سکینس اے یس نا راتس ہچ شنگت یل بے ہوش بابس مز وچن پن باب باب وچن کربلا پوت آلو کنس بابا تریش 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 دودا چم بابا تم کورس خوابس مز تم کورس خوابس مز واد دپنس ول بانے آب جناب سکین گئے ہوشار سو کران باندن مز یمس باندس پھران اور پھران جناب زینب چھس دپان کوری کیا چھ کران دپنس دپنس پوف دے دی اے بابن واد کورم پوف دے دی مے دپ مے دپ خدا وندا شپسن عالی بہتارین تو قرآن کریم خدا وندا یم سون صدا واتنا تو برطور بچس
فاطمه زهرا بر تربت سید شهدا خداوند بابا سالی سجاد زین العباد بیمار کربلا نم شارگاه مؤمنین مؤمنات مسلمین مسلمات مز بیمار یت مجلس مز بیمار خاص بیمار دارو التماس دعا کرمت مد نظر چ بیمار یت مجلس مز بیمار خداوند سانی بیمار کرت شفای کلی عطا خداوند شفی سنا باب الحواج جناب موسی بن جعفر خاص حاجت مندو چ دعا التماس دعا کرمت خداوند سانی حاجات عطا روا خداوند خداوند کور مالک کرت ستا حیا عطا خداوند خداوند نو بی اولاد چ تمن کرت اولاد